علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين، وعلى من تبعهم بإحسان إلى يوم الدين، أما بعد. قال النبي صلى الله تعالى عليه وسلم: إن لربكم نفحات في الدهر فتعرضوا لها۔ ییٚمہِ حدیث پاکُک معنی چھُ، بے شک پروردگار سٕنٛدِ خٲطرٕ چھِ یَتھ زمانَس منٛز کینٛہہ فیوض و برکات تھٲومٕتۍ پروردگارن، فیوض و برکاتٕچ لہرٕ۔ اے لوٗکو، تُہۍ ژھٲنٛڈِو تِم فیوض و برکات، تِم کٔرِو حٲصِل۔ ماہ رمضان کیٛاہ چھُ؟ اصل چھُ یہِ سیٖزن اکھ۔ یِتھ کٲٹھۍ دُنیاہَس منٛز سیٖزن چھُ آسان، تھل درٛٮ۪نٛٹھرُک سیٖزن۔ ییٚمہِ دۄہ زٔمیٖندارَس پَتہ آسہِ، آز چھِ تھل درٛٮ۪نٛٹھٕنۍ اَسہِ، دان تھل چھِ کَرٕنۍ، کٕہٕنۍ پروگرام چھُنہٕ تَمہِ دۄہ تھاوان۔ نہ چھِ تَمہِ دۄہ نِشٲنی آسان، نہ چھِ تَمہِ دۄہ خانٛدر آسان، نہ چھِ تَمہِ دۄہ پٔژھِل آسان، نہ چھِ تَمہِ دۄہ کانٛہہ گُلمرگہِ گژھان، نہ چھِ تَمہِ دۄہ کانٛہہ پہلگام گژھان، کُنُے چھُنہٕ گژھان کینٛہہ۔ سورُے توجہ چھُ آسان تھٔج کُنَتھ، کیٛاہ آب ووتا زٔمیٖنَس کِنہٕ نہٕ، اَلہٕ دِتہا زٔمیٖنَس کِنہٕ نہٕ، تھل چھا برابر کِنہٕ نہٕ، پگاہ کۭتیٛاہ نفر یِن تھل کرنہِ، بہٕ کر مۄکلاو تھل کٔرِتھ۔ گوٚو، تَمہِ دۄہ چھُ مقصدِ زندگی چھُ آسان تَمہِ ساتہٕ صرف کیٛاہ؟ تھل۔ وجہ، أمِس چھِ پتہ کہِ یُس بہٕ پتہٕ ہردٕ لونہٕ دانہِ، سُہ چھُ سورُے، تَمیُک سورُے دارمدار چھُ آز پٮ۪ٹھ۔ اگر مےٚ آز کوتٲہی گٔے، وقتس پٮ۪ٹھ مےٚ تھل وٲو نہٕ کِہیٖنۍ، وقتس پٮ۪ٹھ ووٚو نہٕ تھل کِہیٖنۍ، أسۍ چھِ وَنان پَنٕنۍ پٲٹھۍ تہٕ تھل گٔے کٲنٛس، تھل گٔے کٲنٛس۔ یعنی یہِ آیہِ نہٕ پنٛنِس وقتس پٮ۪ٹھ درٛٲنٛٹھنہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ تَتھ پَتہٕ پھل پٮ۪وان برابر کِہیٖنۍ۔ اَکہِ دۄہ اوس اَسہِ جلسہٕ مدرسس، سُہ اوس جوٗنس منٛز۔ کَتھ منٛز؟ تَتھ اوس أکۍ بُزرگن کوٚرمُت وعدٕ، دوٚپُن، بہٕ ہسا یِمہٕ تہٕ پَتہٕ پیٚیہِ تِمن کیٛاہ تام کٲم، تِہِنٛدے موٗجوٗب اوس تھوٚمُت اَسہِ جوٗنس منٛز۔ أکِس قاری صٲبس ووٚن مےٚ، مےٚ دوٚپُس، سُہ چھُ مُدرِس تہِ أکِس جایہِ، بہتریٖن قرات کرن وول دیٖندار اِنسان، الحمدللہ، نیک صالح۔ مےٚ، ژےٚ چھے ذِمہٕ دٲری، ژٕ وٲتۍ زِ سُلے، ژےٚ چھے قرات کرٕنۍ جلسس منٛز۔ بہرحال، تٔمۍ دوٚپ، "بِلکُل ٹھیٖک، بہٕ یِمہٕ۔" سُہ آو نہٕ پتہٕ قرات کرنہِ کِہیٖنۍ۔ پتہٕ سمکھیو سُہ واریاہ کٲلۍ۔ مےٚ دوٚپُس، "کیٛاہ سا قاری صٲب، ژےٚ اوٚنُتھ نہٕ تشریٖف کِہیٖنۍ؟" دوٚپُن، "مُفتی صٲب، سٮ۪ٹھاہ زور لگایو مےٚ، ووٚن، مٲلۍ مون نہٕ کِہیٖنۍ، اَسہِ ٲس تھل دِنۍ۔" کیٛاہ ٲس؟ کیٛاہ ٲس کَرٕنۍ؟ ہاں، أسۍ ٲسۍ تھل درٛٮ۪نٛٹھان۔ مٲلۍ مون نہٕ بِلکُل کِہیٖنۍ۔ حالانکہِ مول تہِ دیٖندار، مول تہِ۔ نہ، آز چھِ أسۍ آوریر، آز گژھِ صرف تھل درٛٮ۪نٛٹھٕنۍ۔ یِتھَے کٲٹھۍ چھِ آسان دان لایہِ، دانہِ لوننُک سیٖزن چھُ آسان۔ تَمہِ ساتہٕ چھُنہٕ کانٛہہ اِنسان کٕہٕنۍ پروگرام تھاوان۔ خانٛدر نہٕ، پٔژھِل نہٕ، کانٛہہ چیٖز نہٕ، نہ اورٕ یورٕ نَژُن پھیرُن۔ وجہ، سورُے توجہ چھُ آسان کُکُن؟ دانٮ۪س کُن، کہِ کُنہِ طریٖقہٕ گوٚژھُس بہٕ دانہِ مۄکلاوُن لوٗنِتھ، اَتھ دِمہٕ ہا بہٕ تھٮ۪پرٕ وٮ۪پرٕ بَناوہَس، تَمہِ پَتہٕ وٕچھو پَتہٕ پٔژھۍ کَر یِن، کَر کوٚت گژھو۔ کیٛازِ اگر کوتٲہی گٔیَس، روٗد لوگُن، أمِس گژھِ دانہِ خراب، ؤریُک زِراعت گژھٮ۪س خراب۔ سٲنِس علاقَس منٛز چھِ ژوٗنٛٹھۍ آسان والٕنۍ۔ راتھ کیُتھ تہِ لوگ لُکو تَتہِ جنریٹر لٲگِکھ راتھ کیُتھ، کیٛازِ پیشن گویی ٲس کہِ پگاہ ہسا پیٚیہِ شیٖن۔ یہِ چھُ مےٚ پنٛنیو أچھو وٕچھمُت حظ۔ نہ اوس کُنہِ دۄہ تہٕ نہ اوس کُنہِ راتھ، بِلکُل نہٕ کِہیٖنۍ۔ ٲسۍ کران کوٗشِش کہِ أسۍ گٔژھۍ ژوٗنٛٹھۍ والٕنۍ، کیٛازِ آز اگر اَسہِ سُستی کوتٲہی گٔے، نۄقصان گژھِ، ؤریُک زِراعت گژھِ خراب۔ گوٚو دُنیٲیی نۄقصان چھُ اِنسانَس تَران فِکرِ نۄقصان، دُنیاہُک نفع تہِ چھُ تَران فِکرِ نفع۔ خُلاصہٕ چھُ کہِ ییٚمہِ ساتہٕ یِم سیٖزن چھِ آسان، تَمہِ ساتہٕ چھُ اِنسان سورُے توجہ تھاوان کُکُن؟ أتھۍ سیٖزنَس کُنُے۔ باقٕے کامہِ تہِ ٲسۍتَن ضروٗری، مگر تِم چھُس تھاوان پَتھ کُنَتھ۔ أتھۍ۔ یِتھَے کٲٹھۍ چھُ اللہ تبارک تعالیٰ ہَن عملن ہُنٛد سیٖزن دیُتمُت یَتھ اُمتَس۔ سُہ چھُ ماہِ مُبارک، سُہ چھُ۔ اَمیُک معنی گوٚو کہِ ماہِ مُبارکَس منٛز گژھِ نہٕ کٲمٕے آسٕنۍ۔ سارے کامہِ آسہٕ ترٛٲیِتھ ژھٕننہِ، اور پَتہٕ اوس ماہِ مُبارک وصوٗل کَرُن۔ وصوٗل کَرنُک معنی گوٚو، اَمیُک اَکھ مِنَٹ تہِ گوٚژھ نہٕ ضایع گژھُن کینٛہہ۔ وجہ چھُ کہِ رحمتٕکۍ دروازٕ ترٛٲوۍ پروردگارن یَلہٕ، دوزخٕکۍ دروازٕ کٔرۍ پروردگارن بنٛد، آسمانٕکۍ دروازٕ ترٛٲوِکھ یَلہٕ۔ یِم ملٲیِک نہٕ ؤریَس یور وَسان کِہیٖنۍ، تِم وٲتۍ زٔمیٖنَس پٮ۪ٹھ۔ اور انتظام کوٚر پروردگارن، شیطان کٔرِن قٲد، تاکہِ یِمن گٔژھ نہٕ کانٛہہ رُکاوٹ یِنۍ کِہیٖنۍ۔ کِتابن منٛز چھُ لیکھِتھ، زٕے دُشمن چھِ اِنسانس بٔڑۍ، نفس تہٕ شیطان، نفس تہٕ شیطان۔ سیوٚدُے کتھا، نفس ما کرِ بنٛد پروردگار؟ کِتھ کٲٹھۍ کرِ بنٛد؟ البتہ شیطان کوٚر بنٛد پروردگارن، فرمووُکھ، اے اِنسان، شیطان ہیٚکہِ نہٕ ژٕ بنٛد کٔرِتھ کینٛہہ، سُہ چھُنہٕ بوزنہٕ تہِ یِوان کینٛہہ، نہ پوشس۔ فی الحال بہٕ تھاوَن سُہ بنٛد کٔرِتھ۔ وۄنۍ چھُے ژےٚ نفس، کیٛاہ چھُے؟ اوٚتام اوسُے ژےٚ دۄن سۭتۍ لَڑ کَرُن، وۄنۍ چھُے أکسٕے سۭتۍ لَڑ کَرُن۔ دۄن سۭتۍ لَڑ کَرُن چھُ مُشکِل۔ اگر ہوٗن تہِ لاران یی، ڈنڈٕ آسہِ اَتھس منٛز، اَکے ہوٗن چھُ تہٕ لار کَرٮ۪س۔ اگر زٕ آسنس، اکھ یِیَس پٔتۍ کِنۍ، اکھ یِیَس برونٛٹھ کِنۍ، سُہ دِیَس تھپھ۔ یہِ انتظام کوٚر پروردگارن کہِ شیطان کٔرِکھ قٲد۔ فرمووُس، اے اِنسان، بس، مۄکلے سۄ فِکِر۔ سُہ انتظام کوٚر پروردگارن کہِ ژٕ ہیٚککھ نہٕ تہِ کٔرِتھ کینٛہہ۔ وۄنۍ چھُے ژےٚ نفس، کیٛاہ چھُے؟ أکسٕے سۭتۍ چھے لَڑ کَرٕنۍ۔ اور ژٕ کر نفسس سۭتۍ لَڑ، ژٕ کر نفسس سۭتۍ لَڑ۔ اور چون نفس گژھِ مغلوب اور چٲنۍ روحانیت یی غالب۔ لعلکم تتقون۔ وۄمید چھِ کہِ ژٕ بنکھ مُتقی تہٕ پرہیزگار، کیازِ یِمے زٕ چیٖز چھِنہٕ اِنسانس مُتقی دِوان بننہٕ کینٛہہ، اکھ شیطان تہٕ بیٚیہِ نفس۔ شیطان کوٚرُکھ فی الحال بنٛد، نفسس ووٚننس، ژٕ تھاو نفس کنٹرولس منٛز۔ ییٚلہِ ژٕ ماہِ مُبارکس منٛز مشاق بنکھ، حٲل گژھی ژےٚ کِتھ کٲٹھۍ چھُ نفس کنٹرولس منٛز تھاوُن، پوٗرٕ وُہٕرۍ ؤریَس تھٲیِن ژٕ نفس کنٹرولس منٛز۔ پتہٕ یی شیطان اورٕ، سُہ تہِ یی، مگر اکھ چیٖز چھُ یپٲرۍ ژےٚ کنٹرول کوٚرمُت، پتہٕ چھُ شیطانٕے یوت۔ سُہ چھُ ژلان ذِکرِ سۭتۍ تہِ، لا حول ولا قوة الا باللہ سۭتۍ تہِ۔ خلاصہٕ چھُ کہِ یہِ اوس اللہ تعالیٰ ہن یتھ اُمتس اکھ سیٖزن کوٚرمُت عطا۔ اور یہِ کوٚر وصوٗل سانیو اکابرو، بالکل بلا مبالغہ وصوٗل کوٚرُکھ۔ حضرت خواجہ صٲب ٲسۍ فرمان، "اب تو میں ہوں اور شغلِ یادِ دوست، سارے جھگڑوں سے فراغت ہو گئی۔" فرمان، وۄنۍ چھِ زٕے چیٖز، اکھ چھُس بہٕ، بیٚیہِ میون مولا، باقٕے جھگڑٕ ہسا تِمن نِش گوس بہٕ فارغ۔ سٲنۍ اکابر تہِ ٲسۍ ماہِ مُبارکس منٛز اعتکاف کران۔ حضرت شیخ زکریا رحمتہ اللہ، تِمو چھُ پانے لیوٚکھمُت کہِ پوٗرٕ رٮ۪تس ہسا چھُنہٕ اعتکاف کرُن مسنوٗن کینٛہہ۔ حضرتو لیوٚکھمُت۔ اگرچہِ أکِس رِوایتس منٛز چھُ اَکہِ ؤری چھُ حضرتو اعتکاف فرمومُت، اصل ہسا اوس ٲخری 10 دۄہ۔ پتہٕ چھُکھ فرمومُت، بہٕ کیازِ چھُس تیٚلہِ بیٚہوان ییٚتہِ مسجد پاکس منٛز؟ حضرتو چھُ پانے فرمومُت۔ وجوہات چھِ کہِ ؤریس چھِ یِوان سٲنۍ متعلقین، مُریٖدیٖن، تِمن چھُنہٕ موقعہٕ میلان مےٚ سۭتۍ بیٚہنس کِہیٖنۍ۔ بہٕ چھُس آسان مشغولیاتن منٛز، منٛزٕ اسفار، منٛزٕ اسباق۔ اس لیے بہٕ چھُس غنیمت زانان کہِ یِم پنٕنۍ سٲنۍ متعلقین، تِم تہِ یِن یوٗرۍ، بیٚہمو أکسٕے جایہِ، بیٚہمو أکسٕے جایہِ۔ اور مقصوٗد چھُ یہِ کہِ صحبتِ شیخ، بیٚیہِ اصلاحِ نفس، بیٚیہِ اصلاحِ۔ نتہٕ روزدر ہیٚکہِ اِنسان گرِ تہِ روٗزِتھ۔ مُمکِن چھُ ییٚتہِ کھۄتہٕ زیادٕ عبادت ما ہیٚکہِ تتہِ کٔرِتھ، مگر یہِ چیٖز میلہِ نہٕ سُہ تتہِ کینٛہہ۔ فرمووُکھ، یہِ ہسا چھُ سیٖزن۔ یہِ چھِ بیٚیہِ نعمت اللہ تعالیٰ سٕنٛز۔ یُس نعمتس قدر کرِ، تٔمِس چھُ اللہ تعالیٰ نوازان۔ "لئن شکرتم لازیدنکم۔" میانیو بندو، اگر تۄہہِ شُکُر کوٚروٕ میٲنِس نعمتس پٮ۪ٹھ، بہٕ ہُرراوو۔ "ولئن کفرتم ان عذابی لشدید۔" اور اگر تۄہہِ ناشُکری کٔروٕ، تیٚلہِ آسہِ میون عذاب سخت۔ سۄ رٮ۪وایت چھِ سارنٕے ذہنس منٛز، بہٕ دۄہراو سۄ۔ حضرت کعب بن عجرہ رضی اللہ تعالیٰ عنہ، تِم فرماوان، مسجد پاکس منٛز اوٚن تشریف حضرت رسول اللہ صلی اللہ علیہ وسلم اور اشارٕ کوٚرُکھ، نزدیٖک یِیِو، صاحب صٲبَے نزدیٖک۔ خطبہِ ہیٚرِ ہٕنٛدِس گۄڈٕنِکِس پویِس تھووُکھ پایہِ مُبارک، بڑِ پوٚرُکھ آمیٖن۔ دوٚیمِس پٮ۪ٹھ تھووُکھ پایہِ مُبارک، پوٚرُکھ آمیٖن۔ ترٛیٚیمِس پٮ۪ٹھ تھووُکھ پایہِ مُبارک، پوٚرُکھ آمیٖن۔ اَمہِ پتہٕ کوٚرُکھ بیان، کیٛاہ بیان کوٚرُکھ، واللہ اعلم۔ بیان سپدیو، صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، آمیٖن کتھ کوٚروٕ تۄہہِ؟ آمیٖن چھُ عربی لفظ، امیُک معنی گوٚو، یا اللہ قبوٗل کر، یا اللہ۔ یِتھ کٲٹھۍ امام صٲب منٛگہِ، "ربنا آتنا فی الدنیا حسنہ"، أسۍ کروس آمیٖن۔ سوال چھُ، ییٚلہِ نہٕ کانٛہہ دعا منٛگن وولُے آسہِ تہٕ آمیٖن کتھ کرو؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، آمیٖن کتھ کوٚروٕ؟ فرمووُکھ، ہے صحابہ، جبریل امین علیہ الصلوۃ والسلام اوس تشریف اوٚنمُت یور مسجد پاکس منٛز۔ تِموٕے کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض منٛگہٕ دُعا، تُہۍ کٔرِوس آمیٖن۔ بہٕ منٛگہٕ دُعا، تُہۍ کٔرِو۔ سوال چھُ کیٛاہ، جبریل امین علیہ الصلوۃ والسلام آوا پانے بد دُعا کرنہِ؟ پروردگارس اجازت ورٲے تہِ چلیا؟ وما نتنزل الا بامر ربک۔ امیُک معنی گوٚو پروردگارنٕے سوٗز تِم، یا جبریل نیر گژھ۔ مگر یہِ اوس نہٕ دُعایہِ خٲر کینٛہہ، یہِ اوس دُعایہِ بد۔ دُعایہِ بدس پٮ۪ٹھ کتہِ کرِ ہنس آمیٖن رسول اللہ صلی اللہ علیہ وسلم؟ تِم فرمایہِ، جبریل، ژٕ چھُکھا میٲنِس اُمتس دُعا کران، دُعایہِ بد کران، بہٕ کرے نہٕ آمیٖن، بہٕ کرے نہٕ آمیٖن، کتہِ کرے بہٕ؟ معلوم سپدیو کہِ یہِ اوس اللہ تعالیٰ سُنٛد حُکم، تۄہہِ چھُ اتھ آمیٖن کرُن۔ وۄنۍ اگر ژھۄپہٕ کٔرِتھٕے آمیٖن کریوکھ، تہِ تہِ چلہِ ہے۔ یہِ ٲس یہِ اُمت بوزناوٕنۍ، توے کوٚرُکھ بڑِ آمیٖن، تاکہِ صحابہٕ صٲب تہِ بوزن آمیٖن، پتہٕ پرٛژھن تِم، تۄہہِ کتھ کوٚروٕ آمیٖن؟ پتہٕ چھُ حضرت شیخ زکریا رحمۃ اللہ پانے لیکھان، اول تو جبریل کی بددعا ہی کیا کم تھی، اول تو جبریل کی بددعا ہی کیا کم تھی۔ اور تتھ پٮ۪ٹھ کوٚرُس آمیٖن رسول اکرم صلی اللہ علیہ وسلمو۔ امیُک معنی گوٚو، اوٚتانۍ اگر کینٛہہ گنڈٕ گنڈ ٲسٕس، وۄنۍ روٗزٕس نہٕ گنڈٕ گنڈا۔ کِہیٖنۍ۔ کتہِ کیٛاہ گنڈٕ گنڈ روٗزٕس اتھ؟ اور جاے تہِ کۄس ٲس؟ مسجد نبوی۔ مسجد نبوی یوت نہٕ کینٛہہ، دوٗر کُنہِ جایہِ آسہِ ہے، ریاض الجنہ۔ ریاض الجنتس منٛز تہِ خطبہٕ ہیٚڑ، یتھ خطبہٕ ہیٚڑِ متعلق ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، منبری علی الحوض، منبری علی الحوض، میون یہِ ممبر شریف خطبہٕ ہیٚڑ، یہِ چھُ حوض کوثر کِس بٔٹھِس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ وٕچھتو جاے کِژھ چھِ۔ اور گۄڈٕنیُک دُعا کیٛاہ کوٚرُکھ؟ برباد گٔژھِن۔ کیٛاہ؟ خدایا نجات، تباہ گٔژھِن۔ بیٛاکھ ترجمہٕ گوٚو ذلیل گٔژھِن، خوار گٔژھِن۔ سُہ شخص ییٚمۍ ماہِ رمضان لوٚب، ماہِ رمضان لوٚبُن، ماہِ رمضانس منٛز اوس زِندَے اوس، اوٚر دورُے اوس، اور ماہِ رمضان درٛاو، أمِس گٔے نہٕ مغفرت کِہیٖنۍ۔ مغفرتُک سامانٕے ژھونٛڈ نہٕ أمۍ۔ ماہِ رمضان آو، ماہِ رمضان درٛاو، یہِ یُتھ اوس، یہِ روٗد تیُتھُے۔ فرمووُکھ، تباہ تہٕ برباد گٔژھِن، تباہ تہٕ، استغفر اللہ، استغفر اللہ۔ سوال، اما یوٗت شرارت کیٛازِ چھُ؟ یوٗت شرارت چھُ اَوَے کہِ آز ہے مغفرت سہل ٲس، آز ٲس مغفرت۔ برونٛٹھ ٲسۍ وَنان فری سیل، کیٛاہ؟ پونٛسو روٚستُے فری سیل چھُ، یُس یہِ تہٕ نِیِو، بٔرِو بۄہرٮ۪ن بۄہرٮ۪ن تہٕ نِیِو۔ أمۍ کوٚر آز تہِ کوتاہی، آز نَے مغفرت گژھٮ۪س، پتہٕ کر گژھٮ۪س؟ بہٕ اوسُس مدینہ طیبس منٛز اعتکافس اکہِ ؤری۔ عیٖد وٲژ، پتہٕ آو اکھ صاحب اکھ، دوٚپُن، ہے، دعوت چھو تۄہہِ پگاہ، پگاہ کھیٚیِو تٔتتھٕے۔ عام طور چھُ مےٚ عادت، بہٕ چھُس نہٕ دعوتن گژھان کِہیٖنۍ، امہِ موٗجوٗب کہِ گٲنٛٹہٕ واد چھِ گژھان کتھ سۭتۍ؟ تٔتھۍ سۭتۍ۔ اگرچہِ واریاہ بُزرگو فرموو، ہے، یہِ چھِ مدینہ طیبٕچ دعوت، یہِ گژھِ نہٕ رد کرٕنۍ کِہیٖنۍ، اور یہِ مٲنۍ تو، یہِ ہسا کٔر دعوت حضرت رسول اکرم صلی اللہ علیہ وسلمو، سُہ تہِ چھُ پننہِ جایہِ ٹھیٖک۔ مگر تتھ منٛز چھُ پتہٕ آسان میزبانس تہِ یہِ وٕچھُن کہِ أمِس گوٚژھ نہٕ صاحبس، شخصس وقت ضایع گژھُن کینٛہہ۔ بہرحال وۄنۍ ٲس عیٖد تَمہِ دۄہ تہٕ تٔمۍ دوٚپ، ہے، فلٲنۍ تہِ چھُ، فلٲنۍ تہِ چھُ، فلٲنۍ تہِ چھُ۔ ٹھیٖک چھُ۔ وۄنۍ بیٖٹھۍ أسۍ مسجد نبویَس منٛز، صحنہِ پاکَس منٛز۔ تَتہِ چھِ تِم آسان تِم ٹوٗل حض، یِم وَٹنہٕ یِوان تہٕ یَلہٕ ترٛاوان، بیٚہوان تَتھ پٮ۪ٹھ۔ تِم لۄکٕٹۍ تِم ٹوٗل حض، شِشتٕر ٹوٗل۔ وۄنۍ تھٲے بُزرگ أتھۍ پٮ۪ٹھ، أسۍ سَمے واریاہ، وۄنۍ دوٚپ یِکوَٹَے نیرو۔ خبرا وبرا ٲس نہٕ اَسہِ پَتہ کینٛہہ عالمَس منٛز کَتہِ کیٛاہ گوٚو۔ أتی لاج أکۍ نفرن خبرٕ وننہِ۔ دوٚپُن، ہے، فلٲنۍ مُسلمان مُلکس منٛز کھوٚت سہلاب۔ کیٛاہ کھوٚت؟ سُنامی طوٗفانس آو، ییٖتۍ موٗدۍ تہٕ ییٖتۍ گٔے بے گرٕ۔ استغفر اللہ، نعوذ باللہ من ذالک۔ دوٚپُن، بیٛاکھ خبر ہسا چھِ، فلٲنۍ جایہِ گوٚو بُنیُل، فلٲنۍ جایہِ گوٚو، تتہِ پیٚیہِ ییٖتۍ مکان تہٕ ییٖتۍ نفر گٔے مارٕ تتھ منٛز۔ بیٛاکھ خبر ووٚنُن کہِ فلٲنۍ فلٲنۍ جایہِ ہسا پیٚیہِ ترٛٹھ۔ کیٛاہ پیٚیہِ؟ تتہِ سا موٗدۍ ییٖتۍ۔ أتھۍ سۭتۍ ووٚنُن، فلٲنۍ جایہِ ہسا گٔے ریل پٹرِ پٮ۪ٹھ بۄن، فلٲنۍ جایہِ گٔے بس ڈُلہٕ۔ یہِ چھُ ونان یِمے خبرٕ حض۔ کتہِ کیٛاہ گوٚو؟ یہِ چھُ ماہِ رمضان، وُنہِ چھُ گۄڈٕنیُکُے دۄہ شوالُک۔ امہِ دۄہ گژھِ خبرٕ یِنۍ کہِ فلٲنۍ جایہِ کوٚر اللہ تعالیٰ ہن حلِ مُشکِل فلٲنۍ مُسلمان مُلکس، فلٲنۍ علاقس، گژھِ نا ونٕنۍ؟ تتہِ ٲس فلٲنۍ بٮ۪مٲرۍ، سۄ گٔے دوٗر، حلِ مُشکِل گوٚو، یِم یِم چیٖز گٔژھۍ، تتہِ ؤنِکھ یِمے۔ أتی ووت بُزرگ اکھ، دوٚپُن، بہٕ ہسا ونو یہِ کیٛازِ گوٚو، بہٕ ونو۔ اَسہِ دوٚپُس، وَن حض، وۄنۍ ما چھِ اَسہِ پتہ یہِ کیٛاہ وَنہِ۔ دوٚپُن، ہے، یہِ ہسا لوٚگ جبریل أمِس سُنٛد بد دُعا اُمتس۔ کیٛاہ لوٚگ؟ جبریل سُنٛد یہِ لوٚگ بد دُعا۔ وجہ؟ فرموو کہِ رمضانس گٔے نہٕ قدر کینٛہہ، رمضانس گٔے نہٕ قدٕر گٔے نہٕ یِژٕے یوت کینٛہہ، بس دۄہس کھٮ۪مو نہٕ کِہیٖنۍ، دۄہس چٮ۪مو نہٕ کِہیٖنۍ۔ پتہٕ کرو کوٗشِش کُنہِ طریٖقہٕ گوٚژھ افطار واتُن۔ منٛزٕ بیٚہمو یتھ دُکانس پٮ۪ٹھ، منٛزٕ بیٚہمو ہۄتھ دُکانس پٮ۪ٹھ، ییٚتٮ۪ن تہِ غٲبت، ہُتٮ۪ن تہِ غٲبت۔ منٛزٕ ترٛاوو لڑ، منٛزٕ گژھو کوٚت تام، منٛزٕ دِمو چکرا اپٲری۔ یتھ ونان ٹایم پاس کرُن۔ کیٛاہ؟ کُنہِ طریٖقہٕ ییٖتِس کالس افطار واتہِ کُنہِ طریٖقہٕ لمن لمن تہٕ بس افطار کرو، اللہ اللہ خٲر صلی۔ بہرحال، بوٗزتو حضرت کیٛاہ چھِ فرماوان۔ انسان کو چاہیے کہ ایسے زمانے کو بہت غنیمت سمجھے۔ یہِ چھُ حضرت حکیم الامت مولانا اشرف علی تھانوی رحمۃ اللہ فرماوان۔ ہاں، انسان کو چاہیے کہ ایسے زمانے کو بہت، جن کی آنکھیں کھلی ہیں، وہ رمضان مبارک کے برکات کو کھلی آنکھوں محسوس کرتے ہیں۔ یِمن پروردگارن دِلچہِ چشمہٕ مُژرامژٕ، تِم چھِ وٕچھان کیٛاہ؟ سیوٚد وٕچھان، آ، برکات، انوارات۔ أسۍ ٲسۍ چھتہ مسجد منٛز، رمضان مۄکلیو، وۄنۍ ٲس مجلس، یہِ اوس گۄڈٕنیُک سوال۔ حضرت مفتی صٲب رحمۃ اللہ ٲسۍ تشریف فرما تہٕ مجلس ٲس۔ اتٮ۪ن اوس برونٛٹھ کنہِ بیٚہوان حافظ طیب صٲب رحمۃ اللہ علیہ۔ سُہ اوس حافظ تہِ تہٕ عالم تہِ۔ سُہ اوس چلاوان تتہِ مکتب، مکتب نعمانیہ۔ قرآن پاک اوس تٔمِس تیُتھُے یاد، یِتھ کٲٹھۍ اَسہِ الحمد شریف یاد چھُ۔ چنانچہ سُہ اوس 10 دۄہن منٛز چھتہ مسجد منٛز قرآن شریف بوزناوان۔ باسان اوس بالکل أمِس چھُ برونٛٹھ کنہِ قرآن پاک۔ نابینا اوس سُہ، مگر اللہ تعالیٰ ہن اوس تٔمِس کلام کرنُک سُہ عطا کوٚرمُت سُہ انداز کہِ بیٚیِس اوس نہٕ تگان تِتھ کٲٹھۍ کتھ کرٕنۍ کینٛہہ۔ دارالعلوم دیوبندٕکۍ طلبہ ٲسۍ یِوان دِگرٕ پتہٕ مجلس منٛز، تہٕ یا بیٚیہِ کانٛہہ آسہِ ہے کانٛہہ انسان، سُہ اوس حضرت مفتی صٲب رحمۃ اللہ سوال کران۔ حضرت ٲسۍ فرمان، "ہاں، کیا کہا آپ نے؟" تو حافظ طیب صٲب ونان، "حضرت، ان کے فرمانے کا، ان کے عرض کرنے کا یہ مطلب ہے، یہ۔" پتہٕ اوس سُہ تتھ نہ بڑٕ پننِس اندازس منٛز بڑٕ بہتریٖن صاف لہجس منٛز یہِ ہسا بیان کران۔ حضرت ٲسۍ جواب دِوان۔ تہٕ بہرحال حضرتو فرمو حافظ طیب صٲبس، فرموس، "حافظ صاحب، کل کے دن اور آج کے دن میں کچھ فرق محسوس ہوتا ہے؟" رات کل ٲس نا رمضان، آز کیٛاہ ٲس؟ تٔمۍ دوٚپ، "حضرت، آسمان زمین کا فرق ہے۔" کیٛاہ؟ "آسمان زمین کا فرق ہے۔" کیٛازِ؟ سیوٚدُے کتھا چھِ۔ یہِ مٲنۍ تو بالکل أکِس مٲدانس منٛز، ییٚتہِ نہٕ بازر وازر آسہِ کِہیٖنۍ، تتہِ لگہِ عارضی بازر۔ کیٛاہ لگہِ؟ عارضی بازر لگہِ تتہِ۔ ییٚلہِ واریاہن جاین چھُ لگان سُہ عارضی بازر۔ لوٚگ عارضی بازر، اتہِ چھِ بجلی کہِ کُمکُمے چھِ اتہِ۔ اللہ، کیٛاہ یہِ حظ یہِ شاندار چھِ یِمو بنٲومٕتۍ۔ دُکان چھِکھ سجٲومٕتۍ، اَڑیو چھِ ترٛٲومٕتۍ کِتاب دُکان، اَڑیو چھِ ترٛٲومٕتۍ بزاز دُکان، اَڑیو چھِ ترٛٲومٕتۍ باقٕے دُکان، یِم سورُے۔ اَتہِ چھُ راتھ دۄہ ہیوٗ نَپہٕ نَپہٕ چھُ کران۔ اور لُکھ چھِ یِوان، لُکھ چھِ نیران۔ چھُ مٲدان، کیٛاہ چھُ؟ مٲدان چھُ یہِ۔ بہرحال، کینٛہہ دۄہ گٔے تہٕ یِمن اوس یہِ مٲدان وَٹُن۔ یِتھ کٲٹھۍ برونٛٹھ ٲس یِوان لادی، لادی ٲس یِوان برونٛٹھ گامَس منٛز سوداگر۔ تِم ٲسۍ وٕچھان مٲدان کَتٮ۪ن چھُ واریاہ بوٚڑ، تَتٮ۪ن ٲسۍ خۭمہٕ لاگان، پَتہٕ ٲسۍ سودا تھاوان نٮ۪بر کُن تہٕ گامہٕ وٲلۍ ٲسۍ یِوان، تِم ٲسۍ سودا نِوان۔ کیٛازِ تَمہِ زمانہٕ ٲسۍ پونٛسو بدل ٲسۍ نہٕ زیادٕ پَہن، ٲسۍ چیٖزو بدل چیٖز۔ گامہٕ وٲلۍ ٲسۍ اَنان تِلہٕ گۄگُل، گامہٕ وٲلۍ ٲسۍ اَنان دانہِ، یورٕ ٲسۍ نِوان باقٕے چیٖز۔ بس رونق کیٛاہ چھِ اَتھ۔ اور دۄہ مۄکلے، لادی وول درٛاو۔ سب ٹھاٹھ پڑا رہ جائے گا جب لاد چلے گا بنجارہ۔ یِمن ٲسۍ وَنان بنجٲرۍ۔ درٛاو، اَتہِ کیٛاہ چھُ؟ اَتہِ چھُ مٲدان خٲلی۔ برابر چھُ یِتھَے کٲٹھۍ باسان اکابرن کہِ اکھ رونق اکھ ٲس۔ کیٛاہ ٲس؟ اکھ چہل پہل ٲس، ملٲیکن ہٕنٛز چہل پہل، انوارات ٲسۍ، برکات ٲسۍ، رحمتن ہُنٛد نزول اوس دۄہ تہٕ راتھ۔ سیوٚدُے کتھا، ییٚلہِ یہِ سورُے مۄکلیو، یہِ اوس رمضان کہِ موٗجوٗب۔ کمہِ موٗجوٗب؟ اور رحمتٕکۍ دروازٕ تِم گٔے بنٛد، جہنم کٮ۪ن دروازن ترٛووُکھ دروازٕ یَلہٕ۔ تِمن باسہِ یہِ آسمان زٔمیٖن فرق۔ أسۍ ٲسۍ مدراس اعتکافس منٛز، شبِ قدر ٲس، یعنی اَسہِ ٲس نہٕ پتہ کینٛہہ کر یی، 25مہِ یا 27مہِ یا۔ بہٕ اوسُس نہٕ تَمہِ ساتہٕ کینٛہہ تَتٮ۪ن۔ حضرت اوس شامس بٲگی فرمومُت کہِ آج شبِ قدر ہے، آج شبِ، جو مانگنا ہے مانگو۔ بہرحال، یِمو یہِ بوٗز، تِمو آسہِ راتس خبر کیٛاہ کوٚرمُت۔ صُبحس سمکھیو مےٚ حضرتن اوس خادم اکھ، تٔمِس ناو عبداللہ۔ سُہ اوس مظفر نگرُک۔ چوٗنٛکہِ أسۍ بے تکلف ٲسۍ أسۍ۔ بس سُہ آو اورٕ اسان اسان، أمِس کیٛاہ عبداللہ، کیا بات ہے؟ دوٚپُن، حضرت نے فرمایا آج شب قدر ہے۔ أمِس کب فرمایا؟ مغرب میں ہی فرمایا تھا۔ مغرب میں ہی؟ مےٚ دوٚپُس، نالائق، مجھے کیوں نہیں کہا؟ بہٕ گوس حظ ناراض۔ مےٚ دوٚپُس، اَہَن کم از کم مےٚ تہِ ؤنۍ زِ ژٕ آز شبِ قدر۔ أمِس ویسے شُکُر خۄدایَس کُن، حضرت ہٕنٛدِ برکتہٕ وقت گوٚو نہٕ ضایع کینٛہہ۔ مگر اگر یہِ پتہ آسہِ کہِ حضرتو فرموو، حضرتو، نوٗرِ بٲطنہٕ سۭتۍ، تتہِ کیٛاہ اوس؟ سبحان اللہ، اہل اللہ۔ أمِس تیٚلہِ کرٕ ہا واریاہ مزید محنت، کیٛاہ کیٛاہ آسہِ ہا کرُن، خدایا زارہ پارہ وغیرہ۔ گوٚو، یِتھۍ لُکھ تہِ چھِ پروردگارن تھٲومٕتۍ یتھ کائناتس منٛز، یِم یِمن انواراتن ہُنٛد کیٛاہ چھِ کران؟ مشاہدٕ چھِ کران۔ تہٕ بہرحال حضرت چھِ فرماوان، جن کی آنکھیں کھلی ہیں، وہ رمضان مبارک کے برکات کو کھلی آنکھوں محسوس کرتے ہیں، اور جو غافل ہیں، ان کو یہ مہینہ اور دوسرے مہینے یکساں معلوم ہوتے ہیں۔ کیٛازِ؟ اوترٕ تہِ اوس آفتاب کھسان، از تہِ چھُ آفتاب کھسان۔ اوترٕ تہِ اوس آفتاب لوسان، از تہِ چھُ آفتاب لوسان۔ اوترٕ تہِ اوس آسان پیشنس یِمے 10 رکٲژ، از تہِ چھِ یِمے 10 رکٲژ۔ اوترٕ تہِ اوس آسان مغرب یِتھے کٲٹھۍ، از تہِ چھُ آسان مغرب یِتھے کٲٹھۍ۔ بیٚیہِ کیٛاہ باسہِ اَسہِ؟ ٹایم تہِ چھُ سُے۔ فرمووُکھ، تِمن چھُ باسان شعبان تہٕ رمضان ہِشی کتھا۔ سیوٚدُے کتھا، ییٚلہِ نہٕ پتہٕے ٲس۔ ہاں، زیادٕ کھۄتہٕ زیادٕ تہِ تراویح پران۔ کیٛاہ چھِ پران؟ تتھ منٛز تہِ چھِ مِنت تھاوان اللہ تعالیٰ ہس۔ اڑٮ۪ن جاین نِوان کھۄفتن برونٛٹھٕے کھۄفتن پٔرِتھ کینٛہہ۔ ہاں، کھۄفتن برونٛٹھٕے۔ وُنہِ آسان کھۄفتن واتنَے۔ اور از چھِ اکثر شکایت کران امام، دپان، ییٚلہِ حض أسۍ تراویح لاگان چھِ، تَمہِ ساتہٕ چھِ آسان ژور صف، پانٛژھ صف۔ پتہٕ ییٚلہِ أڑٕے تراویح مۄکلاوان، ٲٹھ چھِ آسان مۄکلاوان، پتہٕ چھِ آسان اَکے صف، پتہٕ چھِ آسان اَکے صف۔ گوٚو، اَتھ تہِ سۭتۍ کیٛاہ سلوک کوٚر اَسہِ؟ حضرت چھِ فرماوان، جو غافل ہیں ان کو یہ مہینہ اور دوسرے مہینے یکساں معلوم ہوتے ہیں۔ رمضان آیا، اپنی برکات اور انوار کا مہینہ برسایا اور چلا گیا، اور ان کو کچھ خبر بھی نہیں، ان کو کچھ۔ پتہٕ چھِ حضرتو مثال اکھ دِژمٕژ۔ فرمووُکھ، ان لوگوں کی ایسی مثال ہے جیسے کوئی شخص مکان کے اندر سخت گرمی میں بیٹھا ہے۔ سُہ چھُ مکانس أنٛدرٕ کَنۍ، کیٛاہ چھُ؟ أنٛدرٕ کَنۍ چھُ بِہِتھ، گرمی چھِ زبردست۔ باہر یہ حالت ہو کہ ابر آیا اور ٹھنڈی ہوائیں چلی۔ نیٚبرِم چھَنہٕ أمِس پتہ، اوٚبُر کھوٚت، بس ٹھنڈی ہوا چھِ پکان اور بارش ہوئی اور لوگ اس سے خوش ہوئے، لوگ اس سے گژھن نا خوش۔ ابر برس کر چلا گیا اور آسمان صاف ہو گیا اور یہ حضرت مکان کے اندر ہی رہے اور یہ حضرت مکان کے، ان کو کچھ بھی خبر نہیں کہ باہر کیا سے کیا ہو گیا، باہر کیا سے۔ نیٚبرِم سُہ نظارے وُچھ نہٕ أمۍ۔ یہِ اوس أنٛدرٕ کَنۍ بِہِتھ چار دیوٲری منٛز۔ اوٚبُر آو اور بٲرِش برسے، ٹھنڈی ہوا کیٛاہ ٲس تَتہِ چلان۔ فرمووُکھ، یِتھ کٲٹھۍ یہِ أنٛدرٕ کَنۍ چھُ بے خبر، ہُمن نیٚبرِمٮ۪ن تِمن لٔج سارنٕے پتہ۔ یِہوٚے مثال چھِ، ییٚمِس اِنسانس اللہ تعالیٰ ہن چشمِ دل مُژروو، تٔمِس ترن فِکرِ یِم انوارات برکات کتیاہ ٲسۍ۔ رمضان میں تو یہ برکات اور انوار ہوتے ہی ہیں، اور زمانوں میں بھی بعض وقت ایسا ہوتا ہے کہ اگر اس وقت کوئی طالب ہو تو وہ ان برکات سے کہیں سے کہیں جا پہنچتا ہے۔ مثلاً پاسِ ٲخر کیٛاہ؟ پس کسی وقت غفلت نہ کرنا چاہیے۔ حق تعالیٰ سے ایک پل بھر بھی غافل نہ ہو۔ ممکن ہے کہ کسی وقت وہ تم پر توجہ فرمائے اور تم بے خبر ہو، اور تم، ہائے افسوس کی بات۔ حضرت ٲسۍ فرماوان کہ راتس منٛز روٗدِو سٲری شۄنٛگِتھ کینٛہہ، سٲری مہٕ شۄنٛگِو کینٛہہ تہِ۔ اول ٲسۍ دپان تِم، تُہۍ روٗزِو ہُشارٕے راتس، کیٛازِ صُبحس چھُ اِنسان قضا کران اتھ نِندرِ، چھُنہ قضا؟ اہن حض، اَسہِ ما دوٚپُس ژٕ مہٕ شۄنٛگ کِہیٖنۍ، بلکہِ یُتُے یوت چھُ کہِ یہِ اوس شۄنٛگان راتس، پتہٕ دوٚپُس وۄنۍ شۄنٛگ دۄہس شۄنٛگ، یِژٕے فرق گٔے۔ دُنیا وٲلۍ چھِنہ واریاہ راتس کران کٲم، دۄہس شۄنٛگان۔ یِم ییٚتہِ آن لاین کٲم چھِنہ کران امریکہ کمپنی منٛز، کٕمن تِمن پرٛژھِو، تِم چھِنہٕ راتس شۄنٛگان کِہیٖنۍ۔ ؤری واد گوٚو کوتاہ؟ آ، تِم چھِ راتس دِوان ڈیوٹی، دۄہس شۄنٛگان۔ مگر اَسہِ چھُنہٕ وُہٕرۍ ؤرِیَس تہِ کَرُن، اَسہِ ہے چھِ یِم کٔژ تام دۄہ۔ حضرت ٲسۍ فرماوان کہ اللہ کی رحمت آتی ہے، اللہ کی رحمت۔ پتہٕ ییٚلہِ سُہ سورُے مجمع چھُ شۄنٛگِتھ تو واپس جاتی ہے، کوئی لینے والا ہی نہیں تھا، کوئی اَتہِ اوس نہٕ رَٹَن وول۔ یہِ سیوٚدُے مثال چھِ۔ اعتکافس منٛز ٲسۍ کُنہِ ساتہٕ حضرتن نِش تہِ، تَتہِ تہِ ٲسۍ، باقین جاین تہِ چھُ وُچھمُت اعتکافس منٛز۔ ژیٖرۍ چھِ پتن کُنہِ ساتہٕ قہوٕ دام ہنا، واریاہ ژیر گژھان چھِ منٛزٕ پَن چایہِ کپ ہنا، کُنہِ ساتہٕ چھِ اَنان کینٛہہ سنتر کیل، مگر تَتہِ چھِ وٕچھان یُس یُس ہُشیار تٔمسٕے دِوان، یُس یہِ کرٛۄکھ آسہِ کڑان تٔمِس چھِنہٕ دِوان، دَپان أمِس گژھِ خلل، کیٛاہ گژھٮ۪س؟ کَتھ نِندرِ۔ تہٕ یُس یُس وٕچھان ہُشیار دِوان تٔمِس۔ اَمہِ تَل توٚر فِکرِ کہِ ظٲہری نعمتہٕ نِش تہِ گوٚو محروٗم کَمہِ سۭتۍ؟ اَمے نِندرِ ٹھۄلہِ سۭتۍ۔ تہٕ فرماوان ٲسۍ حضرت کہِ تُہۍ مہ سا روٗزِو سٲری شۄنٛگِتھ کینٛہہ، بلکہِ اگر تۄہہِ وۄنۍ شۄنٛگنُے چھُو، تیٚلہِ بَنٲیِو تُہۍ اَتھ گرُپ اَکھ بَنٲیِو کہِ أڑۍ روزن ییٚتہِ پٮ۪ٹھ یوٚتانٮ۪تھ ہُشیار تہٕ تِم شۄنٛگن پَتہٕ۔ خُلاصہٕ چھُ یہِ کہِ رمضانَس منٛز چھَنہٕ پَتہ کینٛہہ کر بٲے گژھِ اللہ تعالیٰ سٕنٛز رحمت متوجہ۔ سو غفلت اور بے توجہی میں وہ الطاف و عنایات تمہارے حال پر نہ ہوں گی۔ بہرحال، وۄنۍ دیُت اللہ تعالیٰ ہن اکھ موقعہٕ اکھ۔ دیُتنا موقعہٕ کِنہٕ نہٕ؟ پننِس گرس منٛز أنِن، سارے رُکاوٹہٕ کٔرِن دوٗر۔ وۄنۍ چھُ اللہ تعالیٰ یہِ تہِ یژھان، بہٕ وٕچھِ ہا کہِ یِم لُکھ کیٛاہ کرن، یِم لُکھ کتھ منٛز گُزارن یِم وقت۔ وٕچھِو، اللہ تعالیٰ ہس گژھِ رحم منٛگُن۔ واریاہ چھِ از ہسپتالن منٛز بٮ۪مارن سۭتۍ، چھا کِنہٕ نہٕ؟ واریاہ چھِ بِچٲرۍ خبر کتہِ قٲدٕ بنٛد۔ واریاہ چھِ یِہن، تِم ہیٚکن نہٕ یِتھ کِہیٖنۍ۔ واریاہ چھِ سرکٲرۍ مُلٲزِم، تِمن کٔرٕکھ نہٕ چھُٹی، کَرٮ۪کھ تِمن، دوٚپُس نسا کِہیٖنۍ نہٕ۔ اگر پروردگار یِم سارے رُکاوٹہٕ دوٗر کرِ، کیٛاہ کرِ؟ سارے رُکاوٹہٕ۔ وۄنۍ کرو أسۍ زیادٕ کھۄتہٕ زیادٕ اکھ روزو روزدار، تِم چھِ روزان سٲری، تِم چھِ روزان بیٚیہِ لے دے کے، وۄنۍ پرو ترٲوی، کیٛاہ کرو؟ یُتُے کرو۔ باقٕے وقت گژھِ اَسہِ یا کتھن منٛز یا گژھِ بیٚیہِ کُنہِ منٛز۔ امیُک معنی گوٚو، تیٚلہِ کوٚر نہٕ اَسہِ روزُک حق ادا کینٛہہ۔ حضرت چھِ فرماوان، روزے کے حقوق میں کوتاہی۔ تُہۍ چھا دھیان مےٚ کُن؟ یہِ چھُ بڑٕ عجیٖب مضموٗن حض، یہِ بوٗزِو تُہۍ دھیانہٕ سان۔ بعض لوگ روزہ تو رکھتے ہیں لیکن اس کے حقوق ادا نہیں کرتے۔ ہاں، بعض لوگ روزہ تو لیکن اس کے حقوق ادا نہیں کرتے۔ انہوں نے روزہ فقط اس کا نام رکھا ہے کہ کھانا پینا چھوڑ دیا جائے۔ تِمو چھُ تھوٚومُت روزٕ ناو کتھ؟ کھٮ۪ن چٮ۪ن ترٛاو، بس گوٚو روزٕ۔ صاحبو، آپ اس پر غور کیجیے کہ جب اللہ تعالیٰ نے فرمایا کہ روزہ میرے لیے ہے، ہاں، روزہ، تو جب ہم نے روزہ رکھا تو گویا ہم زبان حال سے یہ کہہ رہے ہیں، لیجیے حضور، یہ آپ کے لیے، یہ آپ کے لیے۔ ییٚلہِ روزٕ فرمو اللہ تعالیٰ ہن، یہِ چھُ میانہِ خٲطرٕ، اَسہِ دوٚپُس، حضرت رٔٹِو حض، حضرت، یہِ حض چھُ پیش سانہِ طرفہٕ۔ اب آپ یہاں سے سبق حاصل کیجیے۔ اگر حاکم ضلع کے لیے کوئی شخص تحفے کے طور پر، اگر حاکم ضلع کے لیے کوئی شخص کوئی شے تحفے کے طور پر لے جاؤ، خصوصاً جب کہ حاکم خود فرمائش بھی کرے۔ حٲکمن ووٚنُس، صٲبَس، ہے، ژوٗنٛٹھۍ ڈبہٕ أنۍ زِ، کیٛاہ أنۍ زِ؟ حٲکمن ووٚنُس، اورے ژوٗنٛٹھۍ ڈبہٕ أنۍ زِ، ہے، ڈوٗنۍ ہتھا أنۍ زِ۔ بہرحال، تو اس کا کس قدر اہتمام کرو گے؟ جہاں تک ہو سکے گا عمدہ صاف ستھری شے لے جاؤ گے، ہیں؟ اور اگر اس میں عیب کا احتمال بھی ہوگا تو اس کو ردی کر کے دوسری منگاؤ گے۔ کیٛازِ؟ حٲکمن چھُ ووٚنمُت کٔمۍ؟ ذرا گریبان میں منہ ڈال کر حق تعالیٰ کو حاضر و ناظر جان کر بتلاؤ، روزے میں بھی اتنا یا اس سے آدھا بھی اہتمام کرتے ہو؟ حضرت چھُ فرماوان کہِ روزدٔری منٛز چھُوا یوٗت یا اَمیُک نٮ۪صٕف تہِ تُہۍ اہتمام کران؟ یہِ ہسا چھِ مےٚ ڈٲلۍ کرٕنۍ پیش کٔمِس؟ پروردگارس۔ ہاں، ژوٗنٛٹھۍ ڈبس دیُتُن تل تہِ نظر تہٕ پٮ۪ٹھ تہِ أکِس أکِس ژوٗنٛٹھِس، ہاں، نیوٗل گوٚژھ نہٕ آسُن، خراب گوٚژھ نہٕ آسُن، ترٛوٚم گوٚژھ نہٕ آسُن کِہیٖنۍ۔ یا یُس تہِ چیٖز تہِ نِمو بادشاہس حٲکمس۔ اگر حاکم نے تم سے یہ کہا کہ ہم کو ایک آدمی کی ضرورت ہے، دوٚپُس، اتٮ۪ن نفرا اکھ دِن اَسہِ، کیٛاہ دِن؟ کامہِ ہٕنٛدِ خٲطرٕ۔ اور تم اندھا، بہرا، لنگڑا، لولا، اپاہج لے جاؤ، تو کیا حاکم اس سے خوش ہوگا؟ تٔمۍ دوٚپ، ہے، اَتہِ چھُ نفرا اکھ أنۍزیو، ییٚتہِ کرِ خدمت، کیٛاہ کرِ؟ تۄہہِ نیوٗ زوٚڑ، کُس نیوٗس؟ نِمو سا تور۔ یا نیوٗس لوٚنٛگ، سُہ کتہِ گژھِ بازر؟ یا نیوٗس اوٚن، یا نیوٗس۔ حضرت فرماتے ہیں، تو کیا حاکم اس سے خوش ہوگا؟ ہرگز نہیں، بلکہ وسعت کی حد تک تم بھی اس کی کوشش کرو گے کہ مرضی کے موافق آدمی ہو۔ مرضی کے؟ أمِس گژھِ آسٕنۍ أچھ تہِ ٹھیٖک، کَن تہِ ٹھیٖک، پھُرتیلا گوٚژھ آسُن، چھا کِنہٕ نہٕ؟ ادب شناس گوٚژھ آسُن، یۄس کٲم وَنو سۄ کٲم گوٚژھ کَرُن۔ معذوٗر کَتہِ نِیُن تور؟ تو آخر روزے میں یہ قاعدہ کیوں چھوڑ دیا؟ روزے میں یہ قاعدہ کیوں چھوڑ دیا؟ روزے کی حالت میں آنکھ، زبان، ہاتھ، پاؤں، سبھی کو گناہ سے بچانا چاہیے، سبھی کو گناہ سے۔ چھا کِنہٕ نہٕ؟ وۄنۍ ییٚلہِ أتی کَتھ آسو کَران کَتہِ، اَمیُک معنی گوٚو، گٔے أسۍ مُبتلا کَتھ منٛز؟ فضوٗل کلامَن منٛز۔ اگر کانٛہہ دَپہِ، نہ حض، بہٕ حض چھُس رٕژ کَتھ کَران، کیٛاہ؟ اَمیُک تہِ نہٕ اِجازت چھُنہٕ۔ ہاں، اگر ڈاکٹر وَنہِ، اگر کانٛہہ خبرِ آوُے، کَتھٕ کٔرۍزِ نہٕ کِہیٖنۍ، کیٛاہ؟ نہ حض، گَرِکۍ بٲژ چھِ دَپان، تٔمِس بیٚہناوُن اَپارِ، کیٛاہ بیٚہناوُن؟ بہٕ گوس اوترٕ أکِس بٮ۪مارَس خبرِ، اگر مےٚ پَتہ آسہِ ہے أمِس چھُ ڈاکٹرَن منع کوٚرمُت، یور دِژِن یِن کینٛہہ، بہٕ گژھٕ ہا نہٕ، کیٛاہ؟ بہٕ کَرٕ ہا کٲنٛسہِ فون، دَپہٕ ہَس، ہے، چوٗنٛکہِ ڈاکٹرَن چھُ منع کوٚرمُت، بہٕ گژھٕ ہا نہٕ کِہیٖنۍ، پَتہ مہ ٲس کِہیٖنۍ۔ نیٚبرٕ کَنہِ چھِ وَنان، ہے، أمِس سۭتۍ کٔرۍزِ نہٕ کَتھ کِہیٖنۍ، چھا کِنہٕ نہٕ؟ سُہ چھُ تھاوان چٲنٛٹِس کیٛاہ دِتھ؟ ماسک تھاوان دِتھ دوٗرے، دَپان، أمِس چھُنہٕ اِجازت دیُتمُت ڈاکٹرن کینٛہہ، أمِس چھِ تکلیٖف۔ چھا؟ گوٚو، تَتھ پٮ۪ٹھ کٔرٕن عمل، صحتٕچ چھَس فِکِر۔ یَتھ منٛز چھُ فرماوان حضرت کہِ اَمیُک چیٖز کیٛاہ، اَمیُک خیال کیٛازِ کوٚرُتھ نہٕ؟ ژےٚ بچووُتھ نہٕ، نہ أچھ، نہ زٮ۪و تہٕ نہ اَتھٕ کھور۔ دیکھو، جب روزے میں وہ چیزیں حرام کر دی گئی ہیں جو پہلے جائز تھیں، تو جو پہلے سے حرام ہیں وہ بدرجہ اولیٰ حرام ہوں گی۔ چھتا مسجد منٛز وٕچھ أکۍ شخصن خواب، پتہٕ ووٚنُن حضرتس، دوٚپنس، حضرت، میں نے چھتا مسجد میں بچھو اور سانپ دیکھے، بچھو اور یہ گھوم رہے ہیں۔ کیٛاہ؟ نژان چھِ، مگر کران چھِنہٕ کٲنٛسے کینٛہہ، کران چھِنہٕ، نژان چھِ، پبلک تہِ چھُ۔ تہٕ اتھ ؤنۍتو تعبیٖر۔ حضرتو فرموس، یہ تو معتکفین کی باتیں ہیں، معتکفین کی، یہ دسترخوان پر بیٹھ کر کرتے ہیں نا، دسترخوانس پٮ۪ٹھ لرِ لوٚڑ بِہِتھ تہٕ تتٮ۪ن تہِ، یِم چھِ تُہنٛزٕ کتھٕ۔ یہِ ہوو اللہ تعالیٰ ہن بٲطنی اعتبار، یِم کۭتیاہ خطرناک چیٖز چھِ۔ بظٲہِر چھِ یِم کتھٕ، مگر امیُک معنی گوٚو، مےٚ ترٛوو بِچ ٲسہٕ منٛز، دۄہس منٛز ترٛٲیِن 15-20 بِچ، سرف 10-15، یِمے سمے۔ ییٚلہِ وۄنۍ ساروٕے کتھٕ کرِ تہٕ اتہِ کوتاہ جمع گژھِ۔ اور حضرت مفتی صٲب رحمۃ اللہ، سبحان اللہ، خوابُک تعبیٖر کیٛاہ ٲسۍ تِم فرماوان؟ سیوٚدُے کتھا۔ اہل اللہ، یہِ تہِ تھدِ پایُک یکدم یہِ فرماوان ٲسۍ، تہِ اوس برابر۔ اتھ منٛز چھُ سانہِ خٲطرٕ تہِ سبق، چھا کِنہٕ نہٕ؟ کہِ أسۍ کرو کلام، بیٚیہِ منٛز کڑو أسۍ یِم چیٖز، اور امیُک نۄقصان واتہِ اَسہِ۔ بہرحال فرماوان چھُ کہِ اگر روزے میں گناہ نہ چھوڑے تو اس کا روزہ کیا ہے؟ اس کا نام کا روزہ ہے۔ اسی واسطے حدیث شریف میں آتا ہے، بعض لوگوں کو روزے میں سے صرف بھوک، پیاس اور جاگنا ہی میسر ہوتا ہے۔ یعنی بۄچھِ لٔجِکھ گُتٕج دۄہس، کیٛاہ؟ مگر حٲصلہٕ آو نہٕ کِہیٖنۍ، راتس روٗز ہُشارٕے۔ بعض لوگ اطمینان حاصل کرنے کے لیے دنیا کے تعلقات تو کم کر دیتے ہیں، لیکن اس کے بجائے شطرنج، تاش وغیرہ، غیبت، بدنگاہی، ناول دیکھنا اختیار کرتے ہیں۔ یاد رکھو، یہ افعال سم قاتل ہیں، ان کو معمولی نہ سمجھیں۔ گھر پھونکنے کے لیے ایک چنگاری بھی کافی ہے۔ خدا بچے، نار لگنہٕ خٲطرٕ چھُ اکھ چنگُل تہِ کٲفی۔ ظاہر میں تو یہ افعال ہلکے معلوم ہوتے ہیں، لیکن واقع میں سخت ہیں۔ ادنیٰ درجے کی بات یہ ہے کہ شطرنج وغیرہ سے غفلت پیدا ہوتی ہے۔ از گوٚو شطرنج بدل موبایل، کُس؟ چھُنا؟ گوٚو أتھۍ سۭتۍ۔ اور غفلت تمام امراض کی جڑ ہے۔ غفلت تمام امراض کی۔ اسی طرح ناول دیکھنا، اس میں بھی اس قدر مشغولی ہوتی ہے کہ قلب میں اس کے سوا کچھ نہیں ہوتا۔ أتھۍ پب جی سۭتی چھُ آسان، أتھۍ وٕچھنَس سۭتی۔ اگر کوئی کہے کہ غفلت تو کچہری میں کام کرنے، دکان میں بیٹھنے اور روٹی، کھانے پکانے سب میں ہوتی ہے، تو چاہیے کہ سب کو چھوڑ دیں۔ تَتھ منٛز چھِ غفلت گژھان۔ بات یہ ہے کہ دو قسم کے کام ہیں، ایک ضروری، ایک غیر ضروری۔ ایک ضروری، ضروری کاموں میں تو کوئی ضرر نہیں ہوتا، اور جو تھوڑی بہت غفلت ہو بھی جاتی ہے، اس کے لیے استغفار کا حکم فرمایا کہ کام بھی کرتے رہو اور استغفار بھی کرتے رہو۔ اور غیر ضروری کام میں تو ضرر ہی ضرر ہے، اس سے غفلت پیدا ہوتی ہے اور یہ غفلت بڑھتے بڑھتے گناہ کبیرہ تک پہنچا دیتی ہے۔ خصوصاً ناول سے ایک بڑا ہی سخت مرض پیدا ہو جاتا ہے، وہ یہ ہے کہ اس کے دیکھنے سے بدمعاشی کے طریقے خوب آ جاتے ہیں۔ بعض لوگ دنیا کے سب کام چھوڑ کر روزے میں غیبت کے اندر مشغول ہو جاتے ہیں۔ چار آدمی بیٹھ گئے، اس پر لعن، اس پر طعن، اس کی برائی، بس یہی مشغلہ رہتا ہے۔ اور اگر کچھ کہا جاتا ہے تو کہتے ہیں کہ میاں، روزہ بھی تو کسی طرح کٹے۔ الغرض روزے میں ہاتھ، پاؤں، کان، آنکھ، سب کا حفاظت رکھنا چاہیے۔ ان سب گناہوں سے روزے کی برکت کم ہو جاتی ہے۔ رمضان میں گناہوں کو نہ چھوڑنے والے کی مثال، رمضان میں گناہوں کو نہ چھوڑنے کی مثال۔ اس کی ایسی مثال ہے جیسے مہمان کے سامنے جو چیزیں رکھی جاتی ہیں، ان میں اصل چیز سالن روٹی ہے۔ ہاں، اصل چیز کیا ہے؟ باقی اچار، چٹنی، مربع وغیرہ، یہ دسترخوان کی زینت ہیں، یہ دسترخوان کی زینت ہیں اور غذا ہضم کرنے میں مددگار بھی ہیں اور کھانوں کی لطف افزا بھی ہیں۔ اب اگر کوئی شخص اپنے مہمان کے سامنے یہ زائد چیزیں تو رکھ دے، مثلاً چٹنی بھی کئی قسم کی، اچار مربے بھی طرح طرح کے رکھ دیے، مگر ان کے سوا اور کچھ نہ رکھے، نہ روٹی ہے نہ گوشت ہے، جو کہ اصل غذا ہے۔ چٹنی تھٲونَس تٔتی، کیٛاہ تھٲونَس؟ سورُے، مگر ژوٚٹ تہٕ بَتہٕ نہٕ۔ اب وہ مہمان کیا کہے گا؟ یہی کہے گا کہ کیا کھاؤں؟ مربہ کھاؤں، اچار کھاؤں؟ کھانے کی چیز تو ایک بھی نہیں، یہ تو سب لگانے کی چیزیں ہیں۔ اسی طرح اگر تم نے اپنا رمضان حق تعالیٰ کے سامنے اس حالت میں پیش کیا کہ اس میں اصل چیز، یعنی روزے میں گناہوں کو چھوڑنا، تقویٰ اختیار کرنا، یہ تو ہے نہیں، یہ تو جو اصل چیز تھی، مگر زوائد ہیں، تسبیحات ہیں، نوافل وغیرہ ہیں، تو وہ روزہ کیا قبول ہوگا؟ اور اگر تمہارے پاس اصل چیز تو ہے، یعنی روزے میں گناہوں سے بچنا اور تقویٰ اختیار کرنا تو ہے، مگر تسبیحات، نوافل وغیرہ زوائد نہیں ہے، یعنی انہیں کم ہے۔ یعنی دن بھر بری نگاہ سے، غیبت سے اور جتنے گناہ ہیں سب سے بچے رہے، آمدنی بھی حلال رکھی، پھر چاہے تہجد بھی نہ پڑھو، یہِ چھُ وَنان ہُمَن والٮ۪ن، اَسہِ چھُنہٕ یہِ کینٛہہ، أسۍ دَپو أسۍ پَرو نہٕ تہجد کِہیٖنۍ، وظیفے بھی نہ پڑھو، مگر یہ گناہ کے پاس بھی نہ پھٹکو۔ اصل میں اس میں بتانا ہے کہ نقصان دینے والی چیز کیا ہے؟ گناہ ہے۔ تو تمہارا رمضان بخدا اس شخص سے اچھا ہے جس کی تہجد بھی ہے، چاشت بھی ہے، وظیفے بھی ہیں، تلاوت بھی ہے، سب کچھ ہے، مگر ساتھ ہی یہ بھی کر رہا ہے کہ غیبتیں کر رہا ہے۔ کیا؟ غیبتیں کر رہا ہے، برائی بھی کر رہا ہے، عورتوں کو بھی تک رہا ہے، لہو و لعب میں مبتلا ہے، لڑتا جھگڑتا بھی ہے، بغض و حسد بھی ہے، بغض و دل میں ہے۔ اس سے تمہارا رمضان 1000 درجہ اچھا ہے اس کا۔ روزے کے حقوق میں کوتاہی کرنے والے سے قیامت میں یہ باز پرس نہ ہوگی کہ تو نے روزہ کیوں نہیں رکھا، بلکہ پوچھا جائے گا تو نے روزہ کو خراب کیوں کیا، تو نے روزے کو خراب کیا کوٚرُتھ۔ سو بڑا فرق ہے اس میں کہ حکم کے بعد سالانہ کاغذ ہی نہ بنایا اور اس میں کہ بنایا مگر کہیں کہیں غلطیاں رہ گئی۔ بہرحال فرمووُکھ، روزے میں گناہوں سے بچنے کی تدبیریں۔ ژور تدبیر فرمایَکھ۔ کٔژ؟ نمبر 1، مخلوق سے بلا ضرورت نہ ملنا۔ کیا؟ یعنی تنہا و یکسو رہنا۔ تنہا و، انسان گژھِ روزُن تنہا۔ ییٚلہِ لُکن سۭتۍ وۄتھِ بیٚہہِ تہِ سیوٚدُے کتھا، تتہِ کرِ کلام وغیرہ تہِ۔ کسی اچھے شغل میں رہنا، مثلاً تلاوت قرآن مجید وغیرہ۔ حتی الوسع رمضان میں حلال غذا کا زیادہ اہتمام رکھے۔ شرم کی بات ہے کہ حلال سے دن بھر کا روزہ دن بھر رکا رہے اور حرام سے افطار کرے۔ بہرحال، نمبر 4، نفس کو سمجھانا، نفس کو کہ وقتاً فوقتاً دھیان کرتے رہنا کہ ذرا سی لذت کے واسطے صبح شام تک کی مشقت کو کیوں ضائع کیا۔ اور تجربہ سے معلوم ہوا کہ نفس پھسلانے سے بہت کام کرتا ہے۔ سو نفس کو یوں پھسلا دے کہ ایک مہینے کے لیے تو اس دستور العمل، جس کا مجموعہ چار باتیں ہیں، ان پر عمل کر لے، پھر دیکھا جائے گا۔ یہ ایک مہینہ تو وہ پھسلانے میں آ کر مرضی کے موافق کر لے گا۔ پھر یہ بھی تجربہ ہے کہ جس طرز پر آدمی ایک مدت تک رہ چکا ہو، وہ آسان ہو جاتا ہے۔ حضرت چھِ أکِس جایہِ لیکھان کہِ نفس اگر دَپہِ بہٕ کَرٕ ہُہ گۄناہ، دَپوس ہے کینٛہہ پَرواے چھُنہٕ، کَر، مگر پَتہٕ پَہَن۔ کیٛاہ؟ آز نہٕ کینٛہہ۔ دَپوس ہے، کانٛہہ دَپہِ خۄدا رٔچھِن بہٕ چَمہٕ شراب، دَپوس ہے ژٕ چےٚ، مگر ییٚتہِ نہٕ کینٛہہ، ییٚتہِ نہٕ۔ وعدٕ دِیُس جنتُک۔ کَتیُک؟ وسقاہم ربہم شرابا۔ فرمووُکھ، بہٕ ہسا چھُس یی وَنان نفسَس تہٕ مےٚ ہسا چھُ کارگر۔ حضرتو فرمومُت أکِس جایہِ۔ یعنی اگر اِنسانَس کانٛہہ تقاضہٕ یی، تٔمِس گژھِ دَپُن، کینٛہہ پَرواے چھُنہٕ، ذرا کر صبر، ذرا کر صبر۔ رمضان کے مہینے میں جو اعمال صالحہ کیے جاتے ہیں، سال بھر تک اس کی توفیق رہتی ہے۔ کیا؟ تو اگر رمضان خراب گوٚو، سارا سال خراب ہو جائے گا، سارا سال۔ جی، پھر کوئی چیز قابو میں آنے والی۔ جس کی رمضان میں نمازیں چھوٹتی ہیں، تکبیر تحریمہ چھوٹ جاتا ہے، رکعت چھوٹ جاتی ہے، سال بھر وہ کتنا زور لگائے تو ایسا نہیں ہو پاتا ہے۔ بس اس طریق سے رمضان کے بعد بھی وہی ترک معاصی کی عادت تھوڑی توجہ سے انشاءاللہ محفوظ رہے گی۔ میں یہ نہیں کہتا کہ پھر معصیت کی طرف میلان نہ ہوگا، بلکہ دعویٰ یہ ہے کہ جس قدر پہلے تقاضا ہوتا تھا، اب اس قدر تقاضا نہ ہوگا، اور ہوگا تو بہت ہی تھوڑی توجہ اور ضبط سے وہ میلان دفع یا مغلوب ہو جائے گا۔ عورتوں کو روزہ دشوار نہیں، عورتوں کو روزہ، اس میں وہ ماشاء اللہ مردوں سے بھی زیادہ شیر اور آگے ہیں۔ اکثر دیکھا گیا ہے کہ عورتیں روزے بہت رکھ لیتی ہیں، مگر نماز سے ان کی جان نکلتی ہے، مگر نماز سے ان کی، جی۔ اور روزہ رکھنے میں عورتوں کا زیادہ کمال بھی نہیں، بلکہ ایک طبی راز ہے، وہ یہ کہ ان میں رطوبت اور برودت کا غلبہ ہے۔ سرد مزاج والے کو بھوک پیاس کم لگتی ہے، اس لیے ان کو روزہ آسان ہے۔ دوسرے، ان کو کھانے کے اندر مشغولی رہتی ہے، اپنے ہاتھ سے سب چیزیں پکاتی ہیں، خوشبو سونگھتی رہتی ہیں، اس سے بھوک کم ہو جاتی ہے۔ چلو، پانے برونٛٹھ کنی امبرس پٮ۪ٹھٕے۔ صرف پیاس کی تکلیف رہ گئی، اس کی سحر بھی ان کو مشکل نہیں، کیونکہ اول تو وہی برودت، رطوبت مانع عطش، پیاس کو روکتی ہے۔ دوسرے، یہ دن بھر گھر ہی میں رہتی ہیں، کہیں دھوپ میں آنے جانے کا ان کو کام نہیں پڑتا۔ رہا یہ کہ کھانے پکانے میں آگ کے سامنے بیٹھنا پڑتا ہے، تو اکثر عورتیں جو روزہ دار ہوتی ہیں، وہ اپنے ہاتھ سے کم پکاتی ہیں، ان کے آگے خدمت کرنے کو مامائیں موجود ہوتی ہیں، اور جن کو خود کام کرنا پڑتا ہے، وہ یہ ترکیب کرتے ہیں کہ پہلے سالن کی ہانڈی تیار کر لیتی ہیں۔ سالن پکانے میں آگ کے سامنے جم کر نہیں بیٹھنا پڑتا۔ ایک دفعہ آگ جلا دی، ہانڈی رکھ دی اور چلتے پھرتے پکا لی۔ پھر جب عصر کا وقت ہو گیا، گرمی کم ہو گئی، جلدی جلدی 15-20 منٹ میں روٹی پکا لی۔ اس لیے ان کو کھانے پکانے میں زیادہ دقت نہیں ہوتی۔ بہرحال، تیسری وجہ روزے کی سہولت کی یہ ہے کہ عموماً عورتوں کو کھانے کی حرص کم ہوتی ہے، ان کو عمدہ کھانا مرغوب نہیں ہوتا، بس ان کی ہانڈی صرف مردوں اور بچوں کے خاطر پکتی ہے۔ اگر کبھی مرد گھر پر نہ ہو تو یہ چٹنی پیس کر ہی گزار لیتی ہے۔ دوٚپُن، آز گژھِ سیٖٹِنٛگ کَرٕنۍ۔ جب یہ اپنے نفس کو مارتی ہیں تو رفتہ رفتہ ان کی بھوک بھی مر جاتی ہے۔ اس لیے روزے میں ان کا کمال نہیں، اس میں تو مردوں کا کمال ہے کہ how ہپ کھانے میں بہت تیز ہیں، پھر روزہ رکھتے ہیں، مگر افسوس کہ اب مردوں نے روزہ رکھنے میں ہمت ہار دی ہے، ہمت۔ جی، پس میں عورتوں سے تو یہ نہیں کہتا کہ وہ روزہ نہ رکھیں، ہاں، روزے میں غیبت سے بچنے کو ضرور کہوں گا۔ ہاں، روزے میں، پس میں عورتوں سے یہ تو نہیں کہتا کہ وہ روزہ نہیں رکھتی ہیں، ہاں، روزے میں غیبت سے بچنے کو ضرور کہوں گا، کیونکہ ان کا روزہ غیبت سے بہت کم پاک ہوتا ہے۔ جب ان کو روزے میں کھانا پکانے کا مشغلہ کم ہوتا ہے تو آپس میں محفل جما کر بیٹھتی ہیں۔ آز چھنہٕ محفل تہِ جماوٕنۍ کینٛہہ، آز چھُ موبایل۔ اور تیری میری غیبت شکایت میں روزہ برباد کرتی ہیں۔ یوں تو غیبت ہر حال میں حرام ہے، مگر روزے کی حالت میں اس کا زیادہ گناہ ہے۔ جیسے زنا کرنا حرام ہے اور مکہ معظمہ میں کرنا سخت گناہ ہے، کیونکہ زمان و مکان کے شرف سے جس طرح سے طاعات کا ثواب بڑھ جاتا ہے، اسی طرح معاصی کا گناہ بھی بڑھ جاتا ہے۔ اَمہِ تُل توٚر فِکرِ، اگر نیٚبرٕ کَنہِ اِنسان عٲبَت غٲبَت کَرِ تہٕ سُہ تہِ چھُ گۄنہٕے۔ وۄنۍ اگر مسجد منٛز بِہِتھ آسہِ، کیٛاہ آسہِ؟ اورٕچ یورٕچ دٔلیٖل وَنہِ تہٕ سیوٚدُے کَتھا چھِ، اللہ تعالیٰ دِیِن نجات، یہِ چھُ زیادَے پَہنَتھ بُرٕ۔ اور حضرت شیخ رحمتہ اللہ چھِ فرماوان کہ بھائی، ضرورت کے بقدر سو جاؤ۔ کیٛاہ؟ ضرورت کے بقدر شۄنٛگِو سا، یوٗتاہ ضرورت چھُ تۄہہِ۔ ضرورت کے بقدر کھاؤ، ضرورت کے بقدر، بس صرف ایک، باتیں مت کرو۔ کیا؟ بس ایک ہی پرہیز ان کے یہاں تھا۔ حضرت چھِ فرماوان، رمضان کے فضائل کا تو کم و بیش لوگوں کو علم ہے۔ چھُ ٲخری کلام بڑٕ گہرٲیی سان بوزُن۔ ہاں، رمضان کے فضائل کا تو کم و بیش لوگوں کو علم ہے، لیکن رمضان کے حقوق کے متعلق بڑی کوتاہیاں ہوتی ہیں۔ اس طرف کبھی ذہن بھی نہیں جاتا کہ رمضان المبارک کے کچھ حقوق بھی ہیں۔ اس واسطے کہ ہم دیکھتے ہیں کہ رمضان آنے سے لوگ دیگر چیزوں کا تو اہتمام کرتے ہیں، مثلاً دودھ کا انتظام کر لیا جاتا ہے، صفائی کرا لی جاتی ہے، کچھ برف کا انتظام سوچ لیا جاتا ہے۔ شامس بٲگۍ تِمن سُہ برف یکھ، شکر، کھجوریں، سوئیاں وغیرہ جمع کر لی جاتی ہیں۔ یہ سب اہتمام تو ہوتے رہتے ہیں، لیکن یہ کبھی ذہن میں نہیں آتا کہ بھائی، رمضان المبارک کا مہینہ آیا ہے، لاؤ غیبت سے بچنے کا کوئی انتظام کر لیں۔ غیبت سے بچنے کا کم از کم ایک مہینے تو بچ ہی جائیں۔ یہ کہیں نہیں ہوتا کہ آپس میں مشورہ کر کے چند ساتھیوں نے یہ طے کر لیا ہو کہ اگر کوئی غیبت کرنے لگے تو ایک دوسرے کو روک دیا کریں، ٹوک دیا کریں۔ اکثر دنیا کے کاموں میں تو ایک دوسرے کی مدد لی جاتی ہے۔ دین کا کام ایسا آسان سمجھ رکھا ہے، اس میں کسی کی مدد کی ضرورت ہی نہیں سمجھی جاتی ہے، اس لیے اس کے لیے ذہن میں آتا ہی نہیں کہ آپس میں طے کر لیں۔ اسی طرح اس کا بھی ذہن میں کبھی خیال نہیں آتا کہ قرآن مجید سننے کا زمانہ آ رہا ہے، کہ کوئی ایسا حافظ تلاش کرو جو اچھا اور صحیح پڑھتا ہو، بلکہ اگر کوئی تجوید کے ساتھ پڑھنے والا حافظ تجویز کیا جاتا ہے تو مخالفت کی جاتی ہے کہ تراویح میں دیر لگے گی، کھڑا نہیں ہوا جاتا ہے۔ غرض یہ کہ رمضان مبارک کے حقوق میں بہت سی زیادہ کوتاہی اور بہت ہی بے پرواہی ہے۔ حقوق کی ادائی کا اہتمام بھی کم ہے اور لوگوں کو ان حقوق کا علم بھی کم ہے، اس لیے یہ مضمون بہت ضروری ہے۔ بہت سے اللہ کے بندے تو ایسے ہیں کہ ان کے گھر میں رمضان آتا ہی نہیں، نہ دن کو نہ رات کو، یعنی نہ نماز پڑھتے ہیں نہ روزہ رکھتے ہیں۔ اور بعض لوگوں کے یہاں دن کو تو آتا ہے، دن کو تو، لیکن رات کو نہیں آتا، یعنی روزے تو رکھتے ہیں لیکن نماز اور تراویح نہیں پڑھتے۔ اور دن کو بھی جو آتا ہے تو صرف اتنا کہ کھانا پینا چھوڑ دیتے ہیں، لیکن جس شے کو چھوڑنا زیادہ ضروری تھا، یعنی گناہ، ان کو نہیں چھوڑتے۔ روزے میں معمولی کھانا تو نہیں کھایا پیا، مگر مردہ مسلمان کا گوشت کھایا، یعنی غیبت کی اور بہتان سننے کے لیے کان کھول دیے۔ کھانے سے ہاتھ روکا، لیکن ظلم کرنے اور تاش اور شطرنج کھیلنے اور جھوٹی دستاویزوں پر دستخط کرنے کے لیے خوب چلایا۔ زبان کو لقموں سے نہیں چلایا، لیکن مسلمانوں کو برا کہنے اور سب و شتم کرنے اور جھوٹی گواہی دینے کے لیے اس کو نہیں روکا۔ اے صاحبو، یہ کیسا تقویٰ ہے اور یہ کیسی دینداری ہے؟ غضب کی بات ہے کہ کھانا پینا جو کہ جائز ہے، دن کو بھی رات کو بھی، شارع نے جب اس کو ماہ مبارک میں چھڑا دیا تو معاصی جو کسی وقت اور کسی حالت میں کسی کے لیے جائز نہیں، وہ کیسے چھوڑنے کے قابل نہ ہوں گے؟ افسوس تو اس بات کا ہے کہ روزے کی حالت میں کھانا پینا تو ہم نے چھوڑ دیا، لیکن گناہ نہ چھوڑے۔ یہ دیکھ لیجئے کتنے لوگ ایسے ہیں جنہوں نے رمضان سے پہلے کی حالت بدل دی ہو، یعنی جو رمضان سے پہلے حالت تھی، اب بدلنی چاہیے۔ وہ جو حالت رمضان سے پہلے تھی، وہی اب بھی ہے۔ جن لوگوں کو عورتوں، لڑکوں کو گھورنے، بدنگاہی کی عادت تھی، وہ اب بھی گھورتے ہیں۔ جو غیبت کیا کرتے تھے، وہ اب بھی کرتے ہیں۔ جن کو کسی سے کینہ تھا، وہ اب بھی ہے۔ اور جو لوگ پہلے سے پرایا حق کھا رہے تھے، وہ اب بھی کھا رہے ہیں۔ کون سا فعل ہے کہ کسی نے اس کو رمضان کی وجہ سے چھوڑ دیا ہو؟ بہرحال، اوترٕ ٲسۍ دَپان ماہِ رمضان یی، ماہِ رمضان یی، کیٛاہ؟ ہاں، پانٛژھ دۄہ مۄکلے، پانٛژھ دۄہ۔ ہاں، آز چھِ شیٚیِم دۄہ، کیٛاہ چھِ؟ یِتھَے کٲٹھۍ یی ماہِ رمضان، یہِ مۄکلن یِم دۄہ، یِم دۄہ چھِ، یِم تہِ مۄکلن یِتھَے کٲٹھۍ۔ اللہ تعالیٰ بچٲیِن، اَتھ گوٚژھ نہٕ سُہ گژھُن کہِ رمضان آیا اور رمضان گیا، بلکہِ سٲنۍ زندگی گٔژھ بدلٕنۍ۔ حضرت مفتی تقی صٲب عثمانی تہِ چھِ فرماوان کہِ سحرس کٔرِو نیت کیٛاہ؟ قرآن پاکن فرموو، "لعلکم تتقون"، مےٚ ہسا کوٚر روزٕ تۄہہِ پٮ۪ٹھ فرض تاکہِ تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ تہٕ سحر کھٮ۪نہٕ وِزِ ؤنِو، "یا اللہ، بہٕ چھُس سحر کھٮ۪وان، بہٕ روزٕ روزدر، مےٚ بناو متقی، مےٚ بناو۔" یا اللہ، ژےٚ چھُتھ وعدٕ کوٚرمُت کہِ بہٕ چھُس روزٕ کہِ برکت گۄناہ معاف کران، بہٕ چھُسے درخواست کران، میون روزٕ تہِ کٔرۍزِ معاف۔ یعنی نیت ہسا چھِ کرٕنۍ أنٛدٕرۍ کِنۍ دِلس منٛز۔ یا اللہ، ژےٚ فرمووُتھ کہِ روزُک بدلہٕ دِمہٕ بہٕ پانے۔ اے پروردگار، بہٕ چھُس چانہِ رضامندی خٲطرٕ روزٕ تھاوان اور امیُک بدلہٕ دِژ مےٚ پانے۔ حضرت چھِ فرماوان، یہِ تہِ ہسا گژھِ نیت کرٕنۍ۔ بہرحال، انشاءاللہ، اکھ کرو نمازن ہُنٛد اہتمام۔ ییٚتٮ۪تھ چھِ سٲرسٕے قرٲری کٔرِتھٕے، مگر ییٚتٮ۪ن تہِ اگر کٲنٛسہِ رکعت چھُٹے، مُنٲسِب چھُنہٕ تٔمِس خٲطرٕ کینٛہہ۔ کیٛازِ أمِس ما چھِ کٲم کینٛہہ؟ نہ چھُس باغس منٛز گژھُن، نہ چھُس ڈیوٹی گژھُن، نہ چھُس بازرٕ کانٛہہ چیٖز اَنُن۔ اللہ تعالیٰ چھُ انتظام کران پانے۔ حضرت مفتی صٲب رحمۃ اللہ فرمان، آپ کو ہانڈی جو جلانے کی ضرورت نہیں، آگ جلانے کی ضرورت نہیں، آٹا گوندھنے کی ضرورت نہیں، روٹی بنانے کی ضرورت، بازار سے کوئی چیز لانے کی ضرورت نہیں ہے۔ اللہ نے سب انتظام کر رکھا ہے۔ اس لیے یُس وقت اَسہِ لگہِ انتظام کرنس منٛز، سُہ وقت تہِ بچو اور سُہ وقت لاگو أسۍ کتھ منٛز؟ عبادتس منٛز۔ درود شریفٕچ کثرت کرو، اکھ ٹایم ٹیبل بناوو پننہِ اعتبار۔ اجتمٲعی اعمالن منٛز کرو شرکت، پتہٕ امہِ پتہٕ انفرٲدی اعمال، تتھ منٛز بناوو اکھ، یہِ ہسا اکھ ٹایم ٹیبل اکھ پننِس ذہنس منٛز کہِ ییٚتہِ بجہِ پٮ۪ٹھ ییٚتہِ بجہِ کر یہِ کٲم، کر یہِ کٲم، کر۔ زیادٕ سے زیادٕ کرو قرآن پاکٕچ تلاوت۔ توے ٲسۍ نہٕ سٲنۍ بُزرگ ملاقات تہِ زیادٕ دِوان کِہیٖنۍ، وۄنۍ چھِ کُنہِ جایہِ مجبوٗری آسان۔ حضرت شیخ زکریا رحمتہ اللہ، تِمن نِش آو اَکہِ دۄہ اکھ لۄکچارُک اکھ دوست اکھ ملاقات کرنہِ رمضانس منٛز۔ بہرحال، حضرتن ٲسۍ پنٕنۍ معمولات وغیرہ یِم سٲری، تہٕ پیٖشنہٕ پتہٕ پٔرۍ نفل زیٖٹھۍ، تِم ٲسۍ پران پارٕ تتھ منٛز۔ فرمووُکھ، 20 لٹہِ ٲسۍ تِم پارٕ پران، ادٕ ٲسۍ بوزناوان تراویح منٛز۔ کٔژِ لٹہِ؟ دۄہس سُے پرٛژھان 20 لٹہِ۔ بہرحال، سُہ چھُ وۄنۍ پرٛاران، حضرت پھِران سلام، بہٕ کرٕ ملاقات۔ ییٚلہِ وُچھُکھ حضرت لٲج زیٖٹھ نٮ۪ماز، تٔمۍ دوٚپ، تانۍ دِمو صحنس کُن کیٛاہ؟ چکر۔ سُہ روٗد چکرس سۭتۍ، حضرتو مۄکلو سلام پھِرِتھ تہٕ ژاے پننِس معتکفس منٛز۔ پتہٕ دوٚپُس دِگرٕ پتہٕ، دِگرٕ پتہٕ تہِ ٲسۍ معموٗلات، وۄنۍ کیٛاہ بنہِ؟ سُہ پٮ۪ٹھ شام تام آو نہٕ موقعے۔ وۄنۍ ییٚلہِ توٚرُس فِکرِ، ییٚتہِ چھُنہٕ موقعہٕ کِہیٖنۍ، سُہ آو تہٕ بیوٗٹھ دروازس پٮ۪ٹھ، دِژٕن بڑِ کرٛٮ۪کھ۔ چوٗنٛکہِ لۄکچارُک دوست چھُ اوسمُت، دوٚپنَس، "ہاں مولوی زکریا، ہاں مولوی، رمضان تو ہمارے یہاں بھی آوے، لیکن بخار بن کر نہ آوے۔" رمضان چھُ اَسہِ نِش تہِ، رمضان چھُ اَسہِ، یہ کیا بخار چڑھا ہوا ہے، بس ہر وقت تلاوت، ہر وقت معمولات، ہر وقت نوافل۔ اس لیے یہِ چھُ سیٖزن اکھ دیُتمُت اللہ تعالیٰ ہن، بالکل یِتھ کٲٹھۍ أمِس زٔمیٖندارس سیٖزن چھُ۔ نہ حظ نخرٕ چھُنہٕ تَمہِ دۄہ کران، نہ حظ، سُہ چھُ 15 دۄہہِ پَلو بدلاوان۔ کٔژِ دۄہہِ؟ سٲری پروگرام ژھٕنان ترٲیِتھ۔ لہذا موبایل تہِ آسان چلاوان کِہیٖنۍ۔ البتہ 24 گٲنٛٹن منٛز اَکہِ لَٹہِ کُنہِ ساتہٕ، ییٚمہِ ساتہٕ گژھو وضوٗ بناونہِ، اَتے گرِکٮ۪ن کرو خٲر خیریت، تُہۍ چھِوا ٹھیٖک؟ بہٕ تہِ چھُس ٹھیٖک۔ وۄنۍ اگر موبایل یَلہٕ تھاوو، لُکن کَتہِ چھِ پَتہ یہِ کَتٮ۪تھ چھُ؟ موبایل تِم یِن، یی ہُمِس تہِ وَنُن، ییٚمِس تہِ وَنُن، گژھِ ذہن منتشر اُکُن۔ وۄنۍ روٗدۍ کینٛہہ دۄہ، انشاءاللہ أسۍ سٲری کَرو اَتھ ماہِ مبارک قدر، تاکہِ سُہ لعلکم تتقون فرمووُکھ، سُہ تقویٰ پرہیزگٲری گوٚژھ اَسہِ اندر تہِ یِنۍ۔ بیٚیہِ چھُ ماہِ مبارکس منٛز دعا قبوٗل گژھان۔ کیٛاہ گژھان؟ یہِ تہِ ٲسۍ مُفتی صٲب فرماوان کہِ رۄبَس وَنان، یا رب، یا اللہ، ژےٚ کوٚرُتھ وعدٕ بہٕ کَرٕ چون دعا قبوٗل، بالخصوٗص افطار وِزِ۔ کیٛاہ؟ تہٕ مےٚ تہِ چھِ واریاہ مسٲیِل، اسلیے دعا کر ژٕ قبوٗل۔ اُمتٕکۍ مسٲیِل چھِ، انفرٲدی مسٲیِل چھِ، اجتمٲعی مسٲیِل چھِ، بٮ۪مار دٲری چھِ، کیٛاہ کیٛاہ چھُ، قرض دٲری چھِ، یِم سٲری چیٖز۔ اور اللہ تعالیٰ ہن مٲنۍ تو سوٗزۍ أسۍ اَمے خٲطرٕ۔ یِتھ کٲٹھۍ حٲج چھِنہ منتخب گژھان، ؤلِو کیٛاہ کٔرِو تُہۍ ییٚتہِ؟ وفد اکھ آسان سُہ، وفد اللہ۔ یِتھَے کٲٹھۍ چھُ اللہ تعالیٰ توفیٖق دِوان، مُختٔلِف جایو پٮ۪ٹھ اَنان مُختٔلِف حضراتن أکِس جایہِ، تاکہِ وٕچھو اُمتٕکۍ مسٲیِل کِتھ کٲٹھۍ کرناون یِم حل، دُعاہن ہٕنٛدۍ برکت اور اللہ کے سامنے رونا دھونا۔ اللہ تعالیٰ مجھے بھی توفیق عطا فرمائے، آپ حضرات کو بھی توفیق عطا فرمائے۔